پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز چھِ بھارتی قٲبض فوجٕچ قتل و غارت گری بدستور جٲری۔ بھارتی قٲبض فوجس ہرگاہ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز کٲشرٮ۪ن ہٕنٛزِ نسل کُشی باپتھ گۄڈَے Armed Forces Special Power Act کِنۍ حد روٚس خصوٗصی اختیارات دِنہٕ آمٕتۍ ٲسۍ۔ تاہم، نریندر مودی حکوٗمتہٕ کہِ 5 اگست سنہٕ 2019 کہِ غٲر جمہوٗری تہٕ یک طرفہٕ اقدام پتہٕ 10 لچھ قٲبض فوجچہِ تعینٲتی کِنۍ ییٚتہِ مقبوضہ جوٚم تہٕ کٔشیٖر أکِس فوجی چھاونی منٛز تبدیٖل کرنہٕ آیہِ، تتہِ آیہِ بھارتی ٲییٖن کہِ دفعہ 370 کِنۍ دِنہٕ آمٕژ مقبوضہ جوٚم تہٕ کٔشیٖرِ ہٕنٛز خصوٗصی ٲییٖنی حیثیت تہٕ 35A ختم کٔرِتھ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز عملاً بھارتی فوجی راج تہِ نٲفذ کرنہٕ۔ بھارتی قٲبض فوج چھُ وۄنۍ گرٕ گرٕ تلٲشی ہٕنٛدِ بہانہٕ لُکن ہٕنٛدٮ۪ن گرن منٛز أژِتھ نہ صرف لوٗٹھ مار کران، بلکہِ بھارتی قٲبض فوج چھُ حریت پسند کٲشرٮ۪ن نوجوانن رٹنہٕ پتہٕ فرضی جھڑپن تہٕ انکاونٹرن منٛز مُجٲہِد یا مُجٲہِدن ہٕنٛدۍ حمایتی آسنہٕ کہِ حژِ سٮ۪ٹھاہ بے دردی سان شہید کران۔ پرٛٮ۪تھ دۄہ زٕ ژور کٲشِرۍ نوجوان شہید کرٕنۍ چھِ وۄنۍ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز بھارتی قٲبض فوجُک اکھ معموٗل بنیومُت۔ بھارتی قٲبض فوجن کٔرۍ پہلگام علاقس منٛز بیٚیہِ ترٛےٚ کٲشِرۍ نوجوان شہید، ییٚلہِ زن 1994 پٮ۪ٹھ أزیُک تامتھ الہٕ پلہٕ 96,022 کٲشِرۍ بھارتی قٲبض فوجن مُختٔلِف وٲرۍداتن دوران حیٖلن بہانن تحت شہید کٔرۍ۔ بھارت چھِ پننِس ظٲلمانہٕ فوجی طاقتس سۭتۍ سۭتۍ یچھ سامرٲجی حربو سۭتۍ کٲشرٮ۪ن ہٕنٛزِ جدوجہد آزٲدی دباونٕچ کوٗشش کران۔ ہرگاہ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز جٲری بھارتی فوجچہِ انسٲنیت سوز کاروٲیی تہٕ مودی حکوٗمتٕکۍ یچھ سامرٲجی حربہٕ کٲشرٮ۪ن کُنہِ تہِ صوٗرتہٕ پننہِ حقہِ خود ارادیت کہِ مُطالبہٕ نِش دستبردار کٔرِتھ ہٮ۪کن نہٕ، تاہم اقوام عالمس پزِ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز بھارتی فوج کہِ دٔسۍ کٲشرٮ۪ن نوجوانن ہٕنٛز غمناک شہادتن ہُنٛد نوٹس ہٮ۪تھ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز جٲری بھارتٕچ ریاستی دہشت گردی روٚٹ کرنہٕ حوالہٕ فی الفور پنُن مؤثر تہٕ عملی کردار ادا کرُن۔